برادرانِ کرام، عزیز بھائیو، دوستو، بزرگو، السلام علیکم ورحمۃ اللہ۔ وعلیکم السلام۔ اللہ تبارک و تعالیٰ سُنٛد چھُ بے حد و حساب حمد و ثنا، ییٚمۍ رب الکائناتن أسۍ یتھ معزز بابرکت دۄہس پٮ۪ٹھ بابرکت تہٕ معزز مقصد خٲطرٕ جمع کٔرۍ۔ اللہ تعالیٰ سُنٛد چھُ لاکھ لاکھ شُکر۔ أسۍ ٲسۍ نہٕ اتھ لایق، مگر اللہ تبارک و تعالیٰ ہن کٔر نوٲزِش۔ آز چھُ رمضان المبارک 1447 ہجری ہُنٛد ٲخری جمعہ تہِ تہٕ ٲخری دۄہ تہِ۔ یتھ چھِ عموماً ونان جمعۃ الوداع۔ جمعۃ الوداع چھِ اسہِ مُسلمانو اکھ ٹرم تھٲومٕژ یاد۔ امہِ دۄہ چھُ پھلٲنۍ چیٖز کرُن، فِستٲنۍ چیٖز کرُن۔ یاد گژھِ تھاوُن، جمعۃ الوداع یُس چھُ، اتھ چھُنہٕ کانٛہہ الگ کانٛہہ رسمہ مناونٕچ ضروٗرت کِہیٖنۍ۔ یہِ چھُ صرف تہٕ صرف توبہٕ جمعہ۔ اللہ تعالیٰ ہس برونٛہہ کنہِ آہوزٲری کرنٕچ جمعہ۔ رمضان المبارکس منٛز یِم کوتاہی گٔے، تِمن اللہ تعالیٰ ہس معٲفی منٛگنُک دۄہ۔ یِم عبادت کرِ، تِمن پٮ۪ٹھٕ اللہ تعالیٰ ہس برونٛہہ کنہِ دعا کرنُک دۄہ جمعہ، یا اللہ یِم کر قبوٗل۔ یہِ جمعہ چھُ اللہ تبارک و تعالیٰ ہس زارٕ پار کرنُک جمعہ، مناونُک جمعہ۔ یِم عبادات کرِ، تِمن پٮ۪ٹھ شُکر پرنُک دۄہ۔ یہِ جمعہ چھُ سۄ آیت اَسہِ یاد پاوان، یۄس آیت اللہ تبارک و تعالیٰ ہن، یتھ منٛز اللہ تعالیٰ ہن پننٮ۪ن نیکوکارن تہٕ صحابہ کرامن تہٕ ابدالن ہٕنٛز صفت کٔر بیان۔ تھاو یوکُن یِم چھِ مایِک رَژھ کھنٛڈ پانَس کُن تھاو۔ چلان چھِ آواز أمِس؟ نہ حظ، تُہۍ تھٲیِو رَژھ کھنٛڈ یِکُن پَہَن۔ نہ، أنٛدرِمَے چھُ ضروٗرت زیادٕ۔ یہِ جمعہ چھُ اللہ تبارک و تعالیٰ ہس زارٕ پار کرنُک جمعہ، اللہ تعالیٰ ہس مناونُک جمعہ۔ یۄس آیہ کریمہ تۄہہِ برونٛہہ کنہِ تلاوت کٔر، سورہ الف لام میم سجدہ، اللہ تعالیٰ فرماوان، تتجافى جنوبهم عن المضاجع يدعون ربهم خوفا وطمعا۔ یِہنٛزٕ لرِ کانہِ، اگر تُہۍ توجہ یُکنُے تھٲیِو نا، مایکہٕ وول چھُ مایکہٕ سنبھالان، أمِس چھِ پنٕنۍ کٲم۔ تہٕ یوٚت آیہِ نہٕ تُہۍ مایکہٕ چیک کرنہٕ خٲطرٕ، یوٚت آوُس بہٕ تہِ یوٗت بوٚڑ سفر کٔرِتھ، ییٚمہِ مقصد خٲطرٕ بہٕ ووتُس تۄہہِ قال اللہ وقال رسول۔ ٹھیٖک چھا؟ تہٕ وۄنۍ ییٚلہِ تُہۍ مایکَن سُنِو تہٕ تیٚلہِ چھِ ہِشی کَتھ۔ مایکہِ وٲلۍ سٕنٛز چھِ کٲم، سُہ سنبھالہِ مایکہٕ، تُہٕنٛز کٲم چھِ ییٚتہِ تھَس بیان بوزُن۔ دیو اللہ تعالیٰ میانہِ خٲطرٕ، تُہنٛدِ خٲطرٕ یہِ نجاتُک ذٔریعہٕ۔ یِتھ کٔنۍ چھُ، ییٚلہِ تُہۍ توجہ تھٲیِو نا، اللہ تعالیٰ ترٛاوِ تیٚلہِ میٲنِس دِلَس منٛز کانٛہہ تِژھ کَتھ، ییٚمہِ سۭتۍ مےٚ تہِ تۄہہِ تہِ فٲیدٕ واتہِ۔ ورنہ اگر مےٚ یا تۄہہِ توجہ اوس نہٕ کِہیٖنۍ، اللہ تعالیٰ چھُ پَتہٕ سُہ توفیٖق سلب کران۔ اللہ تعالیٰ کٔرِنۍ رحم۔ انشاءاللہ چھِ وۄمید، انشاءاللہ توجہ سان بوزو۔ بہرحال، اللہ تعالیٰ ہن کٔر پننٮ۪ن خاص بندن ہٕنٛز صفت اکھ بیان۔ فرموو، تتجافى جنوبهم عن المضاجع يدعون ربهم خوفا وطمعا۔ یِہنٛز یِم لرِ کانہِ چھِ، یِم چھِ بستر نِش الگ آسان راتھ کیُتھ۔ یِم چھِ اللہ تعالیٰ ہس آلو آسان کران۔ يدعون ربهم خوفا وطمعا۔ یہِ چیٖز چھُ مےٚ عرض کرُن۔ خوف چھُکھ آسان، بیٚیہِ چھکھ آسان وۄمید۔ خوف کمہِ چیٖزُک چھُکھ آسان؟ خبر اللہ تعالیٰ کرِ قبوٗل، سُہ چھُ بے نیاز۔ اللہ تبارک و تعالیٰ ہن قرآن کریمس منٛز فرموو، الله الصمد۔ اللہ، امیُک ترجمہٕ گژھِ پتہ آسُن اَسہِ۔ اللہ تعالیٰ چھُ بے نیاز۔ تٔمِس چھَنہٕ کٲنٛسہِ ہٕنٛدِ عبادتہٕ سۭتۍ فرق پٮ۪وان، تٔمِس چھَنہٕ کٲنٛسہِ ہٕنٛدِ گۄناہ سۭتۍ فرق پٮ۪وان۔ اگر پوٗرٕ دُنیا نافرمان گژھِ، اللہ تعالیٰ سٕنٛدِس عظمتس گژھِ نہٕ کمی۔ اگر پوٗرٕ دُنیا فرمانبردار بنہِ، اللہ تعالیٰ سٕنٛدِس کبریٲیی منٛز گژھِ بیٚیہِ بڑاوُن۔ کچھ نہیں ہوگا۔ الله الصمد۔ من عمل صالحا فلنفسه، جو کچھ اچھا کرتا پروردگار سٕنٛدِ خٲطرٕ نہٕ۔ خٲرات چھُس بہٕ کران، بہٕ چھُس خۄداے سٕنٛدِ خٲطرٕ دِوان، بہٕ چھُس پننہِ خٲطرٕ دِوان۔ أسۍ چھِ عموٗماً ونان خۄداے سٕنٛدِ خٲطرٕ دِتہٕ کینٛژھا۔ خۄداے سٕنٛدِ خٲطرٕ۔ میں اللہ کے لیے نہیں دیتا ہوں، اپنے لیے کیا کرتا ہوں؟ اللہ تعالیٰ ہن چھُ ہر کُنہِ نیکی، چاہے سۄ قولی، فعلی، بدنی ٲسۍتن یا مٲلی ٲسۍتن، کانٛہہ تہِ عبادت ٲسۍتن، تتھ چھُ حضرت رسول عربی صلی اللہ علیہ وسلم، التحیات للہ والصلوات والطیبات، یہ ہے تو آپ کے لیے، مگر اس میں میرا بھلا ہو رہا ہے۔ اللہ تعالیٰ فرماوان، یِم یِم میٲنۍ بندٕ چھِ، لڑکان چھکھ آسان، جسم چھُکھ آسان بستر نِش، مطلب یِمن چھُ وُنہِ زن آسان۔ کٕہٕنٛدِ خٲطرٕ؟ اللہ تعالیٰ سٕنٛدِ خٲطرٕ، اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ، اللہ تعالیٰ خۄش کرنہٕ خٲطرٕ۔ وۄنۍ نِندٕرۍ کران، نمازن منٛز کھڑا آسان، سجدس منٛز آسان، رکوعس منٛز آسان، تلاوتس منٛز آسان، تسبیح و تہلیلات، درود خوانی منٛز آسان۔ مقصد کیا تھا؟ اللہ کو راضی کرنا۔ اللہ تعالیٰ فرماوان، خوفا و طمعا، اکھ چھُ خوف آسان یتھ کتھِ پٮ۪ٹھ زِ پَیی چھنہٕ اللہ تعالیٰ چھُ بے نیاز، کرِ ما قبول یا نہ کرِ ما قبول۔ یہِ اوس صحابہ کرامن ہُنٛد حال، یہِ اوس قطب ابدالن ہُنٛد حال۔ اَسہِ چھُ 20 تہِ گوٚبُر، تِمن ٲس نہٕ 20ن پٮ۪ٹھ یٔڈ یِوان۔ اَسہِ چھُ زکوٰۃ گوٚبُر، اَسہِ چھُ صدقہٕ گوٚبُر، تِمن ٲس نہٕ تٔتھۍ پٮ۪ٹھ یٔڈ یِوان۔ تِم ٲسۍ پانہٕ بۄچھِ روزان، کیازِ اُستاد اوس حضرت رسول عربی صلی اللہ علیہ وسلم۔ سائلن کھیاوان تہٕ چاوان، پانہٕ روزان روزدار حضرت رسول عربی صلی اللہ علیہ وسلم۔ یُتھ اُستاد چھُ پیوٚمُت یِمن، یِمن برونٛہہ کنہِ کانٛہہ غریٖب یِیہِ، صحابہ فرماوان، لا ٲسۍ نہٕ وننٕے، اگر نَے کلمس منٛز لا آسہِ ہا، زانٛہہ ونہِ ہا نہٕ زبٲنۍ پٮ۪ٹھ لا۔ لا اوس نہٕ تٔمۍ سٕنٛدِ خٲطرٕ کھسان، کیازِ تِمن اوس اُستاد پانہٕ پروردگار۔ تِمن ٲس پروردگارن پانہٕ دِژمٕژ تربیت، وَأَمَّا السَّائِلَ فَلَا تَنْهَرْ۔ سائل یی، سُہ ترٛٲوۍزِ نہٕ یِتھَے کِہیٖنۍ۔ یِمن ہٕنٛدۍ شاگرد ٲسۍ صحابہ کرام۔ رسول عربی صلی اللہ علیہ وسلم ٲسۍ نمازن منٛز یوٗتاہ زیادٕ طویل قیام کران، یوٗتاہ زیادٕ رکوع سۭتۍ زیوٗٹھ کران، یوٗتاہ زیادٕ زیوٗٹھ سجدٕ کران۔ مائی عائشہ، میٲنۍ تُہٕنٛز موج امی عائشہ صدیقہ رضی اللہ تعالیٰ عنہا فرماوان، اکہِ وِلہِ باسیو مےٚ نبی علیہ السلام ہُنٛد روحِ مبارک ما گوٚو پرواز۔ پتہٕ دِژٕم پایہِ نظرِ حرکت، تتہِ ییٚلہِ باسیوم نہ، مےٚ گٔے ادٕ تٔمۍ سۭتۍ۔ فرماوان، اکہِ دۄہ ٲسۍ نبی کریم صلی اللہ علیہ وسلم اکٲے آیت پران نمازِ منٛز، نفلہِ منٛز۔ راتس پٔرٕکھ اکٲے آیت، اما سنا کۄس؟ إن تغفر لهم فإنهم عبادك، إن تعذبهم فإنهم عبادك، وإن تغفر لهم فإنك أنت الغفور الرحيم۔ ربا، اگر ژٕ یِمن عذاب دِکھ، یِمے چٲنی بندٕ چھِ۔ وۄنۍ اگر ژٕ یِمن مغفرت کَرکھ، ژٕ چھُکھ نا ارحم الراحمین۔ چانہِ تہٕ میانہِ خٲطرٕ۔ امی عائشہ فرماوان، ورم اوس کھسان رسول کریم صلی اللہ علیہ وسلم پایہِ نازنیٖنن۔ کتھ منٛز؟ نمازن اندر۔ یُتھُے رمضان اوس یِوان، رمضان کِتھ کٲٹھۍ اوس گُزران؟ فرماوان حضرت امی عائشہ صدیقہ رضی اللہ تعالیٰ عنہا، رسول عربی صلی اللہ علیہ وسلم ٲسۍ دعا کران رجبہٕ پٮ۪ٹھ۔ کٔژ رٮ۪تھ برونٛٹھ؟ رجبہٕ پٮ۪ٹھ۔ اللهم بارك لنا في رجب وشعبان وبلغنا۔ یا اللہ، مےٚ کر برکت کتھ منٛز؟ رجبس تہٕ شعبانس منٛز۔ مےٚ واتناو کوٚت؟ اُستاد چھُ پانہٕ تھاوان روزٕ رجبہٕ پٮ۪ٹھے۔ اور امی عائشہ فرماوان، شعبانس منٛز ٲسۍ ییٖتیٛاہ روزٕ تھاوان، زیادٕ فرق ٲس نہٕ رمضانس تہٕ شعبان چٮ۪ن روزن۔ لگاتار روزٕ۔ ییٚلہِ شاگردو یہِ بوٗز، شاگردو یہِ وُچھ، عبداللہ بن عمر رضی اللہ تعالیٰ عنہ، تِم ٲسۍ کنٹِنیو روزٕ تھاوان۔ رسول عربی صلی اللہ علیہ وسلم ییٚلہِ پتہ لٔج، منع کوٚرہس۔ عرض کوٚرُن، یا رسول اللہ، مےٚ نہ حظ وارے یِوان، مےٚ نہ حظ وارے یِوان۔ پتہٕ ییٚلہِ نہٕ تِمو مون تہِ کِہیٖنۍ، عرض کوٚرہس، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ دِیِو تُہۍ اجازت، بہٕ تھاوٕ ہا کنٹِنیو روزٕ۔ فرموس، نہ، وۄنۍ آس اَکہِ دۄہ تھاوان، بیٚیہِ دۄہ آس ژھٮ۪نراوان۔ ؤری کِس ؤریَسٕے، مطلب 6 رٮ۪تَن۔ صحابہ کرامن اشتیاق یتھ رمضانس متعلق۔ فرماوان، کانوا، تِم ہسا ٲسۍ، ینتظرون ستة شہر، تِم ٲسۍ انتظارس آسان 6 رٮ۪تن کر یی رمضان۔ ویستغفرون، پتہٕ ییٚلہِ رمضان گُزران اوس، پتہٕ ٲسۍ باقٕے 5 رٮ۪تن بیٚیہِ کران استغفار، رۄبے کر قبوٗل۔ یِم کٕم ٲسۍ؟ صحابہ کرام۔ یِم ٲسۍ صحابہ کرام۔ یِم ٲسۍ تِم لُکھ یِمو یہِ رمضان مبارک پرٛزنومُت اوس۔ کیازِ تِمو اوس بوٗزمُت حضرت رسول عربی صلی اللہ علیہ وسلم نِش، لیس الصیام من الاکل والشرب، روزٕ چھنہٕ کھٮ۪ن چٮ۪ن سۭتۍ۔ نہ، نہ۔ کھٮ۪ن تہٕ چٮ۪ن سۭتۍ چھُنہٕ روزٕ۔ روزٕ کَمہِ نِش، کَمہِ سۭتۍ چھُ؟ انما الصیام من اللغو والرفث، فضوٗل کامٮ۪ن تہٕ فسق و فجوٗر نِش بچنس چھُ ناو۔ تِمن اوس کھٮ۪ن چٮ۪ن کھۄتہٕ زیادٕ فاقہٕ دِنس منٛز مزٕ لگان۔ اتھ فرمو شٲعرن، دوٚپُن، عشق تسلیم و رضا کے سوا کچھ بھی نہیں۔ عشق تسلیم و رضا کے سوا کچھ بھی نہیں۔ عشق تسلیم و رضا کے سوا کچھ بھی نہیں۔ وہ وفا سے خوش نہ ہو، وہ وفا سے خوش نہ ہو تو پھر وفا کچھ بھی نہیں۔ اصل یِمن روزن تہٕ عباداتن ہُنٛد چھُ مقصد اللہ تعالیٰ سۭتۍ کیٛاہ کرٕنۍ؟ وفا۔ رسول کریم صلی اللہ علیہ وسلم سۭتۍ وفا کرُن۔ غالباً ووٚنُس بدل پٲٹھۍ۔ کیٛاہ ووٚننس؟ اچھا۔ نہ تو ہے ہجری اچھا، نہ وصال اچھا ہے۔ نہ تو ہے ہجر ہی اچھا، نہ وصال اچھا ہے۔ یار جس حال میں رکھے وہی حال اچھا ہے۔ اللہ تعالیٰ ہن یُس اَسہِ حُکُم چھُ کوٚرمُت، رسول کریم صلی اللہ علیہ وسلم یہِ اَسہِ حُکُم چھُ کوٚرمُت، تٔتھۍ حُکمس تحت پکُن۔ بس ایک عاشق کی تمنا یہی ہوتی ہے کہ میری زندگی اسی مطابق ہو۔ رمضان المبارک چھُ اَسہِ برٛک دِوان، صحابہ کرام چھِ اَسہِ برٛک دِوان، تِہنٛز عمل چھِ اَسہِ برٛک دِوان، تو ہے کیا اور تھا کیا اور کہاں جا رہا ہے؟ چٲنۍ صفت کیٛاہ چھِ؟ چٲنۍ عمل کیٛاہ چھِ؟ ژٕ کٕمن کوٚتن چھُکھ گوٚمُت؟ ہاے، یِم چھِ تِم، یِم روزدر روٗزِتھ تہِ، عبادت کٔرِتھ چھِ ترٛہڑان۔ ترٛہڑان چھِ، ترٛہڑ چھُ سمجھ؟ کھۄژان۔ خبر قبوٗل کوٚر نا؟ یہِ کوٚر نہٕ تِمو بیان کینٛہہ، مےٚ بیان کینٛہہ، یہِ چھُ پروردگار پانہٕ فرماوان۔ خوفا و طمعا۔ خوف چھُکھ آسان پَیی نہٕ سُہ کرِ ما قبوٗل؟ کیازِ تٔمۍ چھُ ووٚنمُت، قل هو اللہ اللہ۔ بے نیاز، بے نیاز چھُس، مےٚ چھَنہٕ ضروٗرت کٲنٛسہِ ہٕنٛز۔ ییٚلہِ ژےٚ خیال آسی، مےٚ تھٲے 30 روزٕ تہٕ تراویح 30 پجم تہٕ پتہٕ گوٚم پروردگار رٲضۍ، اَمہِ گُمان نِش نیٖرزِ۔ دوٚپنس، فضل کرے تو لُٹیا، فضل کرے تو سُٹیا، عدل کرے تو لُٹیا۔ اگر سُہ پروردگار فضلس پٮ۪ٹھ یی، تیٚلہِ گٔے کامیابی۔ بِلکُل، اِنشاءاللہ۔ اگر سُہ عدل کرنس پٮ۪ٹھ یی، تیٚلہِ چھِ مےٚ 60 ؤری گُزٲرمٕتۍ کتھ منٛز؟ غفلتس منٛز۔ عمر راوُن در گناہی یا الہی عفو۔ یہِ گژھِ میٲنۍ صفت آسٕنۍ۔ یہِ گوٚژھ میون منشہٕ تہٕ منشوٗر آسُن، یُس پروردگارن بیان کوٚر۔ وطمعا، بیٚیہِ چھکھ آسان وۄمید۔ وۄمید چھکھ آسان پروردگارس، کیازِ سُے پروردگار فرمان، الحمد للہ رب العالمین، الرحمن الرحیم۔ بہٕ چھُس رحمان، بڑٕ مہربان چھُس۔ سُہ مہربان چھُ قدردان تہِ۔ سُہ کرٮ۪م قبوٗل، سُہ کرٮ۪م قبوٗل۔ یا اللہ، کر تہٕ اَسہِ سارنٕے یہِ رمضان۔ یا اللہ، کر تہٕ سون یہِ رمضان درُن قبوٗل۔ یا اللہ، یِم تراویح پرٕنۍ قبوٗل، قرآن پاکٕچ تلاوت قبوٗل۔ ودٕ ودٕ کٔرٕے واریاہو۔ یا اللہ، سۄ ودٕ ودٕ کر تہٕ قبوٗل۔ ربا، ژےٚ چھُتھ پانہٕ وعدٕ دیُتمُت، ییٚلہِ أکِس سفید ریش مےٚ برونٛہہ کنہِ اتھٕ چھُ داران، مےٚ چھُنہٕ پسند کینٛہہ، سُہ کیٛاہ سوزن بہٕ ژھنٛڈوٕے اتھو واپس۔ ربا، معصوٗم تہِ ٲسۍ ودٕ ودٕ کران یتھ رمضانس، ٲسۍ نا کران؟ کٔرۍتو آلو تٔمِس پروردگارس، یا اللہ، آز چھُ جمعۃ الوداع، یتھ سۭتۍ کر تہٕ سانٮ۪ن گۄنہن تہِ سانہِ سیاہ کٲری تہِ وِدا۔ مےٚ چھُ پننہِ پانٕچ پَیی، مےٚ کٔمۍ اَتٕرۍ چھِ کٔرمٕتۍ زندگی منٛز۔ توبہ کوٚرُم بار بار، بار بار کوٚرُم۔ ورنہ اگر بہٕ أتھۍ ہردرمی منٛز روٗزُس، رسول کریم صلی اللہ علیہ وسلم وٕچھُو، حضرت ابو ہریرہ رضی اللہ تعالیٰ عنہ، تِم کرن پانہٕ بیان۔ فرماو رسول کریم صلی اللہ علیہ وسلم فرمو، من لم يدع قول الزور والعمل به، ییٚمۍ انسانن اپُز ونُن روزن منٛز ترٛوو نہٕ کِہیٖنۍ تہِ، ییٚلہِ غلط کامہِ تہِ ترٛاون نہٕ، نہ رُکٲوٕن زبان، نہ رُکٲوٕن پنٕنۍ اتھٕ کھۄر غلط کامٮ۪ن۔ فليس لله حاجة، اللہ تعالیٰ چھُنہٕ ضروٗرتھٕے۔ کیٛازِ سُہ چھُنہ اللہ الصمد، سُہ چھُ بے نیاز۔ تٔمِس چھُنہٕ ضروٗرتھٕے أن يدع طعامه وشرابه، تٔمۍ سٕنٛز چھَنہٕ اَسہِ ضروٗرتھٕے سُہ کیٛاہ ژھٕنہِ کھٮ۪ن چٮ۪ن تہِ ترٛٲیِتھ۔ خبر بہٕ تہِ ما تِمو منٛز، مےٚ تہِ ما ووٚن یَتھ رمضانَس منٛز خبر کۭتۍ اَپُز۔ وَلہٕ آز چھُے جمعۃ الوداع، کر أتھۍ سۭتۍ وِدا یِمن گۄنہن، اَتھ اَپزِس وِدا۔ بیٚیِس حدیثس منٛز حضرت رسول عربی صلی اللہ علیہ وسلم فرمو، رب صائم حظه من صيامه الجوع۔ فرموکھ، واریاہ روزدر آسن تِم، تِمن آسہِ نہٕ تِہنٛدِ روزٕ ورٲے، فاقہٕ ورٲے۔ بس راتس دۄہس دیُتُن فاقہٕ۔ تریش تہِ لجس، تھکاوٹ تہِ آیس، مٔنٛزۍ ٲسِس غش تہِ گژھان۔ مگر روز افطار اوس نہٕ کران، خیال اوسُس پروردگار کرن قبول، مگر ہپٲرۍ کِنۍ اوس پنچر کران ٹٲرن، غلط کامٮ۪ن کُن پکان، زبان غلط استعمال، شرمگاہ غلط استعمال، أچھ اوس کران غلط استعمال۔ فرمو رسول کریم صلی اللہ علیہ وسلم، من يضمن لي ما بين لحييه وما بين رجليه أضمن له الجنة۔ یُس مےٚ تۄہہِ منٛز دی گارنٹی کمہِ چیٖزٕچ؟ یُس أمِس دۄن جبڑن درمیان چھُ، یعنی زبانہِ ہٕنٛز، یُس أمِس دۄن رانن درمیان چھُ، یعنی شرمگاہٕچ، أضمن له الجنة، دۄن جہانن سردار حضرت رسول عربی صلی اللہ علیہ وسلم فرمان، بہٕ چھُسے ژےٚ جنتٕچ گارنٹی۔ علامہ مجذوبن فرمو، حسن ظاہر پہ اگر تو جائے گا، حسن ظاہر، یِمن شکلن کُن اگر وٕچھکھ، أچھ گژھِ نَے خراب۔ حسینن کُن اگر وٕچھکھ، یِہُنٛد بُجر پٲزِ یار۔ اگر 10 دۄہن ڈائریا گژھن، پتہٕ وٕچھ زِ أمۍ سٕنٛز شکل کیٛاہ آسہِ گوٚمُت، وہ چہرہ یاد کرنا جوانو۔ اکہِ طرفہٕ چھِ، اگر ژےٚ حسینہ چھےٚ یاد پٮ۪وان نا، تٔمۍ سٕنٛز دٮ۪دِ ہٕنٛز دٮ۪د پٲزِ یاد۔ یا اگر دٮ۪د یا نٲنۍ ٲسٕس زِندَے، تٔمِس کُن وٕچھ زِ۔ تٔمِس چھِ یان تہِ اندر ژھٕنمٕژ۔ تٔمِس چھِنہٕ نہ ٲسَس منٛز دَنٛد، نہ یٔڈ منٛز آنٛت، نہ أنٛدرَم۔ نہ چھِ ژاپُن بَنان کینٛہہ، نہ چھِ شرٛپراوُن بَنان کینٛہہ۔ سۄ چھَنہٕ ہٮ۪کان وٕچھِتھ تہِ کِہیٖنۍ۔ أمۍ سُنٛد سۄ عمر پٲزِ یاد، أمۍ سُنٛد مۄکلیر پٲزِ یاد۔ حسن ظاہر پہ اگر تو جائے گا، دوٚپنَس، اگر تو ظٲہری خوٗبصوٗرتی کُن وٕچھکھ نا، عالم فانی سے دھوکہ کھائے گا۔ کیٛاہ ووٚننس؟ حسن ظاہر پہ اگر تو جائے گا، عالم فانی سے دھوکہ کھائے گا۔ یہ منقش سانپ ہے۔ کیٛاہ ووٚننس؟ یہِ چھُ اصل سرُپھ۔ أمِس چھِ شکل خوٗبصوٗرت۔ أمِس کیٛاہ چھِ؟ شکل چھِ خوٗبصوٗرت۔ شکل چھِ أمِس بڑٕ زبردست۔ POP، make up وغیرہ کٔرِتھ۔ جوانا، یہ منقش سانپ ہے، ڈس جائے گا۔ یہِ کَرِ نِندرٕ وٲران، یہِ کَرِ دِلُک سکوٗن وٲران، یہِ کھیٛاونایی دٮ۪مٲغی دوا۔ یہ منقش سانپ، یہِ تھٲیی نہٕ مٲلِس ماجہِ ہُنٛد حرام تعلق، تھٲیی نہٕ مٲلِس ماجہِ ہُنٛد، بیٚنہِ بٲے سُنٛد۔ یہِ کَرِ وُجٲڑی زندگی۔ پَرُن اگر آسہِ نا پَران، تَتھ تہِ کَرنایی فیل۔ اگر فٔسٹ اوسُکھ یِوان، فیلَن منٛز یِکھ فٔسٹ۔ پاسَن منٛز اگر فٔسٹ اوسُکھ یِوان، کَرِ فیلَن منٛز فٔسٹ۔ نہ گھر کا رہے گا، نہ گھاٹ کا رہے گا۔ یہ منقش سانپ ہے، ڈس جائے گا، یاد رکھ ورنہ پھر پچھتائے گا۔ بیٚیہِ چھُ فرمووُن، حسن صورت چند روزہ، حسن سیرت مستقل۔ رٕژ شکل چھِ کینٛژن دۄہن۔ پھٮ۪پھر درٛاو اَکہِ دۄہ بٕتھِس، تَتھ کُن چھا بَنان وٕچھُن؟ أمِس اگر یہِ شُرٮ۪ن پیٚیہِ بٕتھِ، یہِ چھُ کھوژان شُر، یہِ چھُس نا کھوژان؟ دوٚپنَس، حسن صورت چند روزہ، حسن سیرت مستقل۔ یہِ چھِ کینٛژن دۄہن، کینٛژن دۄہن۔ ڈھل جائے گی کچھ دنوں کے بعد۔ اکھ زٕ بچہِ زینس، شکل ختم، أمِس کُن نہٕ بنان وٕچھُن تہِ وۄنۍ کِہیٖنۍ۔ مگر اگر ژےٚ سیٖرت آسی رٕژ، دوٗرِ پٮ۪ٹھ یِن ژےٚ مُلاقاتس۔ ژےٚ گژھنَے سٲری فِدا، ژےٚ گژھنَے عاشق سٲری، دَپن یُتھ اِنسانٕے چھُنہٕ کانٛہہ۔ چون ناو روزِ مرنہٕ پتہٕ تہِ زِندٕ، چون فیضان گژھِ نہٕ ختم۔ دوٚپنَس، حسن صورت چند روزہ، حسن سیرت مستقل، اس سے خوش ہوتی ہے آنکھیں۔ کیٛاہ ووٚننَس؟ اس سے خوش ہوتی ہے آنکھیں، اس سے خوش ہوتا ہے دل۔ سمجھے سا جوانا، جوانا سمجھ چھا یِوان؟ سمجھ چھا یِوان میٛٲنۍ کتھ؟ رسول عربی صلی اللہ فرموو، یِمن أچھن کر حفاظت۔ حدیث پاکس منٛز چھُ، ییٚمہِ جوٲنی منٛز پننٮ۪ن أچھن کٔر غلط وٕچھنٕچ حفاظت۔ ییٚلہِ یہِ مرِ نا، حدیث چھُ، ییٚلہِ یہِ مرِ، قبرِ منٛز ترٛاونہٕ پتہٕ یی أمِس برونٛہہ کنہِ اکھ حوٗر۔ أنۍ تن اَسہِ سارنٕے مرنہٕ پتہٕ قبرِ منٛز اکھ حوٗر۔ سۄ حوٗر یی نا، أمِس آسہِ، سۄ آسہِ تیٖژاہ خوٗبصوٗرت، یہِ گژھِ حٲران أمِس وٕچھِتھ۔ أمِس آسہِ مۄختہٕ مال لٲگِتھ۔ فرماوان، یہِ مۄختہٕ مال تہِ آسہِ نَپہٕ نَپہٕ کران۔ یا چھُ جوانَس تٔمۍ سٕے انعام، ییٚمۍ ییٚتہِ نۄمن أچھن کیٛاہ آسہِ کٔرمٕژ؟ اگر آز تام غلطی آسہِ گٔمٕژ، معٲفی چھِ منٛگٕنۍ۔ اللہ تعالیٰ کٔرِنۍ معاف۔ یہِ لاگہِ یہِ جنتی جوان، حُجرس منٛز آسہِ گُزریومُت، یہِ لاگہِ اتھ اتھٕ، أمِس گژھِ خۄش۔ یُتھُے یتھ اتھٕ لاگہِ ژھیٚنہِ، یہِ پیٚیہِ پتھر، یہِ گژھِ بِچارٕ شرمنٛدٕ۔ کیٛاہ شرمیلا اوس دُنیاہس منٛز۔ یہِ لاگہِ یِم دانہٕ وٹٕنۍ، دانہٕ وٹٕنۍ لاگہِ، یہِ تہِ لاگہِ وٹٕنۍ، حوٗر تہِ لاگہِ وٹٕنۍ۔ فرماوان، اگر 100 ؤری، 200 ؤری، 1000 ؤری آسٮ۪س گوٚمُت گُزریمتِس، یُتھُے یِم دانہٕ مۄکلاین ؤٹِتھ، مال بناین برابر، ہۄپٲرۍ گژھِ قیامت برپا۔ أمِس باسہِ 1000 ؤری یُتُے ٹایم، یوٗتاہ کیٛاہ؟ جوانا، کروا انشاءاللہ ارادہ آز کے بعد؟ انشاءاللہ۔ نۄمن أچھن کرو حفاظت، کروا انشاءاللہ؟ انشاءاللہ۔ حفاظت کرو۔ فرمووُکھ، من یضمن لی ما بین لحییہ و ما بین رجلیہ اضمن لہ الجنہ۔ بہٕ چھُس أمِس کیٛاہ دِوان؟ ورنہ ییٚمۍ اِنسانن پنٕنۍ زبان غلط بولنہٕ نِش، أچھ غلط، شرمگاہ غلط استعمال کرنہٕ نِش، اتھٕ غلط استعمال نِش رُکووُن نہٕ کِہیٖنۍ۔ فرمووُکھ، رب صائم حظہ من صیامہ الجوع۔ تٔمِس چھِ صرف بۄچھِ لاران، باقٕے نہٕ۔ کیٛازِ؟ تٔمۍ چھِ یِم کامہِ کران۔ والعطش، بیٚیہِ ترٛیش ترٛیش۔ اکھ بۄچھِ، بیٚیہِ ترٛیش ترٛیش۔ ورب قائم حظہ من قیامہ السہو۔ اور واریاہ آسن تِم، کم؟ روزدر حض، راتس قیام کرن وٲلۍ، تراویح پرن وٲلۍ، تہجد گزار۔ تِمن آسہِ نہٕ کھڑا کھڑا روزنہٕ سۭتۍ تھکاوٹہٕ ورٲے کینٛہہ میلہِ نہٕ تِمن، کیازِ تِمو آسہِ نہٕ گۄناہ کٔرمٕتۍ۔ لہذا مختصر، کیازِ ٹائم چھُ کم، چھُس بہٕ پانس گۄڈٕنیتھ عرض کران، تمہِ پتہٕ یتھ سٲرسٕے مجمعس اور یوٚتس تام یہِ کتھ واتان چھِ۔ اکھ حدیث پاک پاوو یاد۔ رسول عربی صلی اللہ علیہ وسلم چھُ خطبہٕ دِنہٕ خٲطرٕ صحابہ کرام أکِس پایس پٮ۪ٹھ تہِ تھاوان پاے نزدیٖک، کران چھِ آمین۔ پتہٕ چھِ بیٚیِس پایس پٮ۪ٹھ تھاوان، تتھ پٮ۪ٹھ چھِ کران آمین۔ پتہٕ چھِ بیٚیِس پٮ۪ٹھ کران آمین۔ یہِ آسہِ حدیث پاک بوٗزمُت۔ صحابہ کرامو ییٚلہِ پتہٕ خطبہٕ پتہٕ پرٛژھ، یا رسول اللہ، آز کیٛاہ الگ معاملہٕ گوٚو؟ فرمووُکھ صحابہ، جبریٖل ٲسۍ آمٕتۍ۔ کٕم؟ جبریٖل۔ تِمو کٔرۍ ترٛےٚ دُعا۔ کٔژ؟ جبریٖل چھُ نوٗرین ہُنٛد سردار۔ کُس چھُ؟ تۄہہِ چھا توجہ ییٚتی؟ سٲری چھِوا ییٚتی؟ جبریٖل چھُ نوٗرین ہُنٛد سردار۔ حضرت رسول عربی صلی اللہ علیہ وسلم چھِ تمام کائناتن ہٕنٛدۍ سردار۔ یِتھ کٔنۍ پروردگار چھُنا رب العالمین، تِتھے کٔنۍ چھُ حضرت رسول عربی رحمت للعالمین۔ ہاں، یاد۔ یِتھ کٔنۍ اللہ تبارک و تعالیٰ چھُ تمام مخلوقاتن ہُنٛد رب، تِتھے کٔنۍ چھُ حضرت رسول عربی صلی اللہ علیہ وسلم تمام ٲخری نبی تہِ، بیٚیہِ تمام مخلوقاتن ہٕنٛدۍ نبی۔ تو دعا کرن وول کُس چھُ؟ نوٗرین ہُنٛد۔ اور یہِ دعا کُن سوٗزِ ہٮ۪تھ؟ پروردگارن۔ سیٚزٕے کتھ چھُنا؟ سُہ ما یی پانے؟ تۄہہِ چھا توجہ مےٚ کُن؟ سُہ ما یی پانے؟ دعا کٔرِتھ ترٛےٚ اور آمین کرن وٲلۍ چھِ حضرت رسول عربی۔ یا شفیع۔ کٔژِ لٹہِ پران اوراد منٛز؟ کٔژِ لٹہِ؟ زورٕ ؤنِو۔ کٔژِ لٹہِ؟ ترٛیٚیہِ پھِرِ۔ یا شفیع۔ صلاتہِ منٛز چھِنا پران؟ باقٕے الفاظ پران اکی اکی پھِرِ، مگر یہِ، امیُک ترجمہٕ چھُو پَے کیٛاہ چھُ؟ گۄناہ گارن کیٛاہ کران؟ وما ارسلناک الا رحمۃ للعالمین۔ رحمت۔ میٲنِس مٲلِس ماجہِ ہٕنٛدِ کھۄتہٕ زیادٕ چھِ مےٚ پٮ۪ٹھ رحمت تھاوان حضرت رسول عربی۔ صلی اللہ علیہ وسلم۔ کیٛازِ قرآن فرموو؟ چھُنا؟ رحمت للعالمین۔ یِمو راتس میانہِ خٲطرٕ پایہِ نازنہٕ ورُن کوٚر، تِہنٛز کیٛاہ حال آسہِ؟ تِہنٛز کیٛاہ شان آسہِ مےٚ مُتعلِق، میانہِ خٲطرٕ؟ یا رب اُمتی ؤنۍ ؤنۍ، یا رب اُمتی دعا کٔرۍ کٔرۍ۔ مگر ییٚتہِ چھُ عجیٖب معاملہٕ۔ دعا کرن وٲلۍ جبریٖل، آمیٖن کرن وٲلۍ رحمت للعالمین صلی اللہ علیہ وسلم۔ دعا کٔرِتھ ترٛےٚ۔ فرمووُکھ اکھ دعا، یِم رمضان المبارک لوٚگ، پتہٕ دَرٮ۪ن روزٕ تہِ، مگر اللہ تعالیٰ ہس توٚگُس نہٕ مغفرت ژھانڈٕنۍ کینٛہہ، بخشش تٔمِس نہٕ ژھانڈٕنۍ۔ ییٚمِس مول موج اوس مُجرس منٛز، یا اکھا یا دۄشوے، پتہٕ کرِ ہے تِہنٛز خدمت، کٔرٕن نہٕ کینٛہہ، تاکہِ کیٛاہ میلٮ۪س؟ ییٚمِس مٲلِس ماجہِ مُتعلِق پروردگار رسول کریم صلی اللہ علیہ وسلم فرموو، ہما جنتک و نارک، یِمے چھِ چون جنت تہِ تہٕ جہنم۔ سوال آو کرنہٕ مول، فرمووُکھ، مول چھُ جنتُک دروازٕ۔ ژٕ یژھکھ تہٕ کرتن بنٛد، ژٕ یژھکھ۔ فرمووُکھ، موج، موج چھو، تِہنٛدٮ۪ن کھۄرن تل چھُ جنت۔ الجنت تحت اقدام الامہات۔ قرآن فرماوان، وقضى ربك، بنی اسرائیل، وقضى ربك الا تعبدوا الا اياه، پننہِ عبادت سۭتۍ فرموو، وبالوالدين احسانا۔ یِمن سۭتۍ کٔرِو رُت سلوک۔ اور برونٛہہ کُن فرموون پتہٕ، وقل رب اغفر وارحم کما ربیانی۔ ربا، یِمن کر مغفرت تہِ میٲنِس مٲلِس، یا اللہ کر تہٕ سانٮ۪ن مٲلِس ماجٮ۪ن، سارنٕے ہٕنٛدٮ۪ن مٲلِس ماجٮ۪ن، یِمن زِندٕ تِمن تہِ، یِمن یِم دُنیا درٛٲمٕتۍ تِمن تہِ۔ یہِ چھُ حق، یہِ چھُ اولادس پٮ۪ٹھ گۄڈٕنیُک حق۔ کما ربیانی، یِمو مےٚ تربیت چھِ کٔرمٕژ کتھ منٛز؟ بچپنس منٛز ویژھِ ہن ڈسٹ بِنس منٛز تہِ ژھٕنِتھ۔ چھُنہ ژھٕنان واریاہ، اللہ تعالیٰ کٔرِنۍ رحم۔ جٲیز چھُنہٕ کینٛہہ۔ لا تقتلوا اولادکم من خشیة املاق، پروردگار فرموو۔ نحن نرزقکم وایاہم، بہٕ چھُسو تۄہہِ تہِ رِزق کھیٛاوناوان، مےٚ چھُنہٕ چٲنۍ کٲم چھَنہٕ یہِ کھیٛاوناوٕنۍ کینٛہہ، یہِ نیران پانہٕ۔ رسول عربی صلی اللہ علیہ وسلم فرموو، ترٛیٚیِم دُعا کوٚر جبریل علیہ السلام، ییٚمِس برونٛہہ کَنہِ رسول کریم صلی اللہ علیہ وسلم نامِ مبارک آو۔ آمین، یہِ صلی اللہ علیہ وسلم، ییٚلہِ درود پوٚر نہٕ، فرمووُکھ، سُہ گٔژھِن خراب تہٕ برباد، وٲل ٲسِن۔ ترٛیٚشوٕنی ہٕنٛدِ خٲطرٕ وٲل۔ رمضان لوٚبُن، مگر اَڑم ژَر کوٚرنَس۔ مول موج لوٚبُن، خدمت نہٕ کِہیٖنۍ، ناوٕے نہٕ یِہُنٛد ہٮ۪وان۔ عموٗماً چھُ باسان نۄشہِ کھسان زیادٕ۔ کٔمِس؟ نۄشہِ چھُنہٕ خطرہ، یہِ چھُ نیٚچوِس خطرہ۔ بیٚیہِ چھُ گۄڈٕنٮ۪تھ ژےٚ خطرہ۔ کیٛازِ؟ ژےٚ نہٕ پَے ووٚنتھٕے أمِس زانٛہہ مول موج کیٛاہ گوٚو۔ قرآن کیٛاہ چھُ وَنان مول موج؟ انڈونیشیاہَس منٛز چھِ خانٛدر کرنہٕ برٛونٛہہ نا گۄڈٕنٮ۪تھ لا پرناوان، تربیت حظ، 6 رٮ۪تن تربیت کرناوان۔ خاندارٮ۪ن حقوٗق کیٛاہ چھِ تہٕ خاندار سٕنٛدۍ حقوٗق کیٛاہ چھِ؟ یِمن گژھِ طلاق، یِمن گژھِ کتھِ کتھِ پٮ۪ٹھ طلاق۔ ییٚلہِ تربیت آیہِ کرنہٕ، مےٚ چھُ ییٚمہِ دۄہ أمِس خانٛدر چھُنہ آسان، کانٛہہ کانٛہہ، سٲری نہٕ کینٛہہ، تَمہِ دۄہ وَنان، مولوی صٲب، مےٚ کیٛاہ حظ خاندارنہِ ہُنٛد حقوٗق؟ راتَس منٛزٕے کَپٲرۍ ہیٚچھان؟ سمجھ آو تۄہہِ؟ اَسہِ چھِ عیٖد نٮ۪ماز تَمہِ دۄہ پٮ۪وان یاد، ییٚمہِ دۄہ عیٖد نٮ۪ماز پَرٕنۍ چھِ۔ صحیح کَتھ۔ افسوس، افسوس۔ اَسہِ چھُ رمضان پٮ۪وان کر؟ اور عجیٖب معاملہٕ، اِسلٲمی کیلنڈر چھُ اَسہِ کر پٮ۪وان یاد؟ رمضانَس منٛز۔ دیٖن چھُ اَسہِ پٮ۪وان خاص خاص موقعن پٮ۪ٹھ یاد، مرنہٕ وِزِ، خانٛدرٕ وِزِ، بیٚیہِ رمضان تہٕ بیٚیہِ عیٖد گژھِ آسٕنۍ بس، بیٚیہِ قۄربان۔ قۄربان کیٛاہ گوٚو تہِ چھَنہٕ پتہ۔ مگر مےٚ گوٚژھ کٹھا درٛوٚٹ، موٚٹ درٛوٚٹ داندا آسُن، بیٚیہِ کٹھا سُے کھٮ۪مہٕ ہن بہٕ، ماز کھٮ۪مہٕ ہن۔ اللہ تعالیٰ کَرِ۔ بہرحال مختصر، یہِ دۄہ چھُ مغفرت منٛگنُک دۄہ، اللہ تعالیٰ ہَس زارٕ پار کَرُن۔ کٕمَن؟ پنٛنٮ۪ن۔ أسۍ گٔژھۍ نہٕ یِمو منٛز گژھٕنۍ شٲمِل۔ کٕمو منٛز؟ کٕمو منٛز حظ؟ یِمن نبی کریم صلی اللہ علیہ وسلمو بد دعا کوٚر، آمین کوٚر، حضرت جبریل علیہ السلامو دعا کوٚر۔ آز چھُ یِنہٕ واجٮ۪ن راتھ، یَتھ چھِ وَنان شبِ عیٖد۔ کیٛاہ چھِ وَنان؟ شبِ عیٖد۔ سانہِ زبٲنۍ چھُ اَتھ ناو لیلۃ الجائزہ۔ کیٛاہ؟ لیلۃ، آز چھُنہٕ عرفہٕ کینٛہہ، عرفہٕ چھُ آسان بَجہِ دۄہ۔ یَتھ چھِنہٕ وَنان عرفہٕ کینٛہہ۔ لیلۃ الجائزہ، جائزہ گوٚو بدلے کی رات۔ رسول کریم صلی اللہ علیہ وسلم فرموو، ییٚمہِ دۄہ چھُ گۄڈٕنیتھٕے فرموو، اللہ تبارک و تعالیٰ چھُ پننٮ۪ن بندن منٛز اعلان کران، فرشتن منٛز اعلان کران، کیٛاہ میانیو بندو کوٚرا میون حق پوٗرٕ؟ فرشتہٕ دِوان، بالکل حظ کوٚرُکھ۔ اللہ تبارک و تعالیٰ چھُ فرماوان، یِمن کیٛاہ بدلہٕ؟ فرشتہٕ چھِ دَپان، یِمن کرو مغفرت، یِمن چھِ مستحق مغفرت۔ صحابہ کرامو کوٚر عرض، یا رسول اللہ، ییٚمہِ رٲژ یہِ گژھان چھُ، سۄ چھا شبِ قدر؟ فرمووُکھ، نہ، مٔزوٗرس چھِ دِوان تَمہِ ساتہٕ مٔزوٗرۍ، ییٚلہِ سُہ مٔزوٗرۍ مۄکلایہِ۔ مٔزوٗرۍ مۄکلہِ آز، شامن مۄکلہِ، شام پٮ۪ٹھ گژھِ شب شروٗع، یَتھ چھِ وَنان لیلۃ الجائزہ۔ آز چھِ بدلٕچ راتھ، کوٗشِش کرو۔ رسول کریم صلی اللہ علیہ وسلم تہِ فرموو، بہٕ چھُس یژھان ییٚمہِ ساتہٕ مےٚ سُہ انعام یی نا دِنہٕ، بدلہٕ یی دِنہٕ، جائزہ یی دِنہٕ، انعام یی دِنہٕ، تاج یی لاگنہٕ، تَمہِ ساتہٕ گوٚژھُس بہٕ اللہ تعالیٰ سٕنٛز عبادت کرٕنۍ۔ کرو کوٗشِش انشاءاللہ تعالیٰ۔ اللہ تبارک و تعالیٰ دِیِن پننہِ پننہِ جایہِ ہر أکِس توفیق۔ وآخر دعوانا أن الحمد لله۔